یہِ چھُنہٕ ضروٗری ڈگری یافتہٕ ہیٚکہِ مُتقی ٲسِتھ، یہِ چھُنہٕ ضروٗری مولوی ہیٚکہِ مُتقی ٲسِتھ۔ کُنہِ ساتہٕ ہیٚکہِ جب رچھن وول تیوٗتاہ تقویٰ گُزار ٲسِتھ، مولوی ہیٚکہِ نہٕ تٔمۍ سٕنٛدِ گردِ وٲتِتھ۔ کُنہِ ساتہٕ ہیٚکہِ مٔزوٗرۍ کرن وول تیوٗتاہ پرہیزگار ٲسِتھ، بوٚڑ ڈگری یافتہٕ ہیٚکہِ نہٕ تٔمِس سۭتۍ مُقابل کٔرِتھ۔ میانیو عزیزو، میانیو شفیقو، اوے چھُ عربیس منٛز وننہٕ یِوان، کم من مشہور فی الارض مجہول فی السماء۔ واریاہ تِم انسان یِم رویہِ زمینس پٮ۪ٹھ آسن مشہوٗر معروف، یہاں بھی سلام، وہاں بھی سلام، یہاں بھی سلوٹ، وہاں بھی سلوٹ ان کو کیا جاتا ہوگا۔ کم من معروف فی الارض مجہول فی السماء۔ واریاہ یِمن مشہوٗری آسہِ کائناتس اندر، یہِ گوٚو پرہیزگار، أمِس آسن سٲری دوٗرِ سلام کران، جاے تراوان، مگر یُتھ انسان ہیٚکہِ بارگاہِ الہیس اندر ٲسِتھ رد۔ أمِس ہیٚکہِ نہٕ کٕہٕنۍ وزن ٲسِتھ در دربارِ حضرت اللہ۔ وکم من مجہول فی الارض معروف فی السماء۔ واریاہ تِم انسان یِمن نہٕ رویہِ زمینس پٮ۪ٹھ کٕہٕنۍ آسہِ زانان، مگر تِمن آسہِ سٮ۪ٹھاہ قدر و قۭمت در دربارِ حضرت اللہ۔ روزدٲری گٔے پوٚز، مگر سُہ چھُنہٕ وٕچھان میٲنِس ظٲہرس تہٕ میٲنِس مالس۔ التقویٰ ہاہنا، التقویٰ ہاہنا۔ ییٚتھس گژھِ سزر آسُن، ییٚتھس گژھِ انسان پاک و صاف آسُن، دلس منٛز گژھٮ۪س خوف آسُن، دلس منٛز گژھٮ۪س تقویٰ آسُن، دلس منٛز گژھٮ۪س نہٕ مل آسُن، کینہٕ آسُن، بغض آسُن، حسد آسُن، دلس منٛز گژھٮ۪س نہٕ لُکن متعلق بدخواہی آسٕنۍ۔ کیازِ؟ رب العالمینس نِش چھُ مۄل کتھ، ان اکرمکم عند اللہ اتقاکم۔ یا ایھا الناس، اے لوٗکو، انا خلقناکم من ذکر و انثی وجعلناکم شعوبا و قبائل لتعارفوا۔ یِم ذات، یِم شکل، یہِ نسب، یہِ حسب، یہ کچھ کام کا نہیں ہے۔ ذاتن پٮ۪ٹھ گژھِ نہٕ فٲصلہٕ، شکلن پٮ۪ٹھ گژھِ نہٕ فٲصلہٕ، رۄپین پٮ۪ٹھ گژھِ نہٕ فٲصلہٕ، پلون پٮ۪ٹھ گژھِ نہٕ فٲصلہٕ، دینارن تہٕ درہمن پٮ۪ٹھ گژھِ نہٕ فٲصلہٕ۔ ان اکرمکم عند اللہ اتقاکم۔ ربس نِش چھُ خانہٕ مول اکوے، سُہ گوٚو یُس کھوژوُن آسہِ در دربارِ حضرت اللہ۔ پوٚز 14 گھنٹہٕ، 16 گھنٹہٕ روزٕ۔ اگر امہِ پتہٕ تہِ شراب، اگر امہِ پتہٕ تہِ بُرٲہی، اگر امہِ پتہٕ تہِ اسلام آباد کِس ہوٹلہٕ وٲلِس آسہِ پتہ، بہٕ تراو پردٕ نیٚبٕرۍ کِنۍ، أنٛدٕرۍ کِنۍ چلاو ہوٹل، مےٚ گژھِ ظٲہرن ماہِ رمضانُک اجر و ثواب امہِ پتہٕ تہِ حٲصِل، مےٚ گژھِ ظٲہرن ہوٹل چلاونہٕ پتہٕ امہِ پتہٕ تہِ برکت۔ بھوٗل چھِ اسلام آباد کِس، کٔشیٖرِ ہٕنٛدِس ہوٹلہٕ وٲلِس، پردٕ نیٚبٕرۍ کِنۍ تراونہٕ پتہٕ چھُس بہٕ شاید دُنیاہس دھوکہٕ دِوان، شاید چھُس بہٕ اسلامس دھوکہٕ دِوان، شاید چھُس بہٕ ربس دھوکہٕ دِوان، مگر أمِس چھَنہٕ یہِ پتہ کینٛہہ۔ وما يخدعون إلا أنفسهم وما يشعرون۔ اگر 20,000 رۄپیہِ تہِ زینکھ ژوٗرِ دۄہس، جامع اہل حدیث شیر باغ کِس سٹیج پٮ۪ٹھ بوز مےٚ طالبِ علمہٕ سٕنٛز آواز، 20 پاسن ہٕنٛز برکت تہِ کری نہٕ پروردگار، 20 آنن ہٕنٛز برکت تہِ کری نہٕ ذاتِ پاکِ حضرت اللہ۔ من ترک شیئا للہ عوضہ اللہ خیرا منہ۔ گژھ یتھ رٮ۪تس تھاو رب رٲضۍ کرنہٕ خٲطرٕ ہوٹل بند، غیبی مدد کری ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ تقویٰ چھُ روحٲنی طور مردس تہٕ مسلمان مستوراتن تربیت۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم تقبل صيامنا وقيامنا وركوعنا ودعاءنا وسجودنا وتلاوة القرآن. اللهم أخرجنا من الظلمات إلى النور. اللهم احفظنا يا فياض من جميع البلاء والأمراض. اللهم اسقنا غيثا مغيثا. اللهم اسقنا غيثا مغيثا نافعا غير ضار عاجلا غير آجل. اللهم لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا من بلائك قبل ذلك. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمین یا رب العالمین۔ حمد و ثنا، تعریف و تحمید، بزرگی و برتری اللہ تعالیٰ سٕنٛدِ ذاتِ وحدتس حق، زیبا تہٕ شایع۔ درود و رحمت، درود و عظمت، درود و برکات جملہ پیغمبران عظام علیہم الصلوۃ والسلام بالعموم، بالخصوص ییٚمہِ امت کِس رہبر اعظم، مرشد کامل، سید اول والآخر محمد رسول اللہ صلی اللہ علیہ وسلم۔ ماہ رمضان المبارک کِس دوٚیمِس جمعہس منٛز چھِ أسۍ مسلمان بفضل اللہ تعالیٰ، اللہ تعالیٰ سٕنٛدِس دربارس اندر حاضر۔ پژھِ سان، یقین سان، امید سان، ضرور دی سانہِ نایہِ تار پروردگار۔ ضرور کرِ بیمارن شفا۔ ضرور کرِ اللہ تعالیٰ بے اولادن اولاد صالح عطا۔ قرض دارن ہٕنٛدِس قرضس کرِ نکھوت۔ بے روزگارن کرِ رُت روزگار عطا۔ ہمو تہٕ غمو نِش دی پروردگار نجات۔ آمین۔ یتھ رٮ۪تس منٛز چھُ پننٮ۪ن بندن پٮ۪ٹھ خصوصی پننہِ رحمتُک نزول کران رب کائنات۔ ییٚمہِ رٮ۪تُک دۄہ تہِ عظیم، ییٚمہِ رٮ۪تٕچ راتھ تہِ اعلیٰ۔ مقصد کیٛاہ؟ لعلکم تتقون، تاکہ أسۍ کرو متقیانہ کردار پیش، تاکہ أسۍ بنو پرہیزگار۔ کیازِ یِہوٚے چھُ تمام عباداتن ہُنٛد اصل نچوڑ۔ امے خٲطرٕ چھِ اللہ تعالیٰ اسہِ رٮ۪تس روحٲنی تربیتُک اکھ عظیم کورس گوٚمُت عطا کران، یتھ أسۍ ٹریننگ کورس تہِ چھِ ونان۔ میانیو بندو، میانیو بندیو، تۄہہِ کِتھ پٲٹھۍ چھُ پنُن ؤری گُزارُن، پنٕنۍ لیل و نہار بسر کرٕنۍ، امہِ خٲطرٕ چھُ تۄہہِ تربیتی پروگرام یِوان بخشنہٕ ؤریہِ خٲطرٕ ماہ رمضان المبارکس اندر۔ اوے ییٚلہِ أسۍ سنن ترمذی چھِ پران، معاذ ابن جبل رضی اللہ تعالیٰ عنہ، ابو ذر غفاری رضی اللہ تعالیٰ عنہ، یِم دۄشوے چھِ یتھ حدیث مبارکہس راوی۔ فرماوان ابو ذر غفاری رضی اللہ تعالیٰ عنہ، قال لی رسول اللہ صلی اللہ علیہ وسلم، مےٚ کُن مخاطب سپدن پتہٕ ارشاد فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، اتق اللہ حیث ما کنت۔ اے معاذ، اے ابو ذر رضی اللہ عنہم اجمعین، ییٚتھٮ۪نس ٲسِو، تتھٮ۪نس کھوٗژزیو پننِس ربس۔ مسجد منٛزٕے یوت نہٕ، گرس منٛزٕے یوت نہٕ، ہر أکِس جایہِ، دفتر ٲسۍتن، دُکان ٲسۍتن، خلوت ٲسۍتن، جلوت ٲسۍتن، مزوٗر ٲسۍتن، آفیسر ٲسۍتن، طالب علم ٲسۍتن، تاجر ٲسۍتن، امام ٲسۍتن، مقتدی ٲسۍتن، ییٚلہِ تقویٰ آسٮ۪س، تیٚلہِ چھُس نجات رب العالمین سٕنٛدِ دربار، تیٚلہِ چھُس کامیٲبی ہُنٛد وعدٕ رب العالمین سٕنٛدِ دربار۔ قٲفلہٕ چھُ پکان، قٲفلُک امیر چھُ عبداللہ ابن عمر رضی اللہ عنہما۔ علامہ ابن جوزی رحمت اللہ علیہ صفت الصفس منٛز گوٚمُت انان۔ فرماوان نافع رحمت اللہ علیہ، قٲفلہٕ چھُ پننِس منزلس کُن رواں تہٕ دواں۔ قٲفلُک امیر چھُ عبداللہ ابن عمر رضی اللہ عنہ۔ أکِس جایہِ وٲتِتھ ووٚن امیرن، دستارخوان بِچھٲیِو، دُپہرُک غذا کرو تناول۔ دستارخوان آو بِچھاونہٕ۔ یِم ہیٚتِن دستارخوانس پٮ۪ٹھ نیامژٕ تناول کرنہٕ خٲطرٕ بِہِنۍ۔ مر بہم راعی الغنم۔ اپٲرۍ گُزریو اکھ جب رچھن وول اکھ، اکھ پۄہلا اکھ۔ فسلم علیہم۔ أمۍ کٔر یِمن دستارخوان بِچھاون والٮ۪ن، دُپہرُک غذا کھٮ۪ن والٮ۪ن سلام۔ سلام کرنہٕ پتہٕ گوٚو أمِس کُن متوجہ ابن عمر رضی اللہ عنہما۔ هلم فأصب من هذه السفرة۔ ؤلِو گٔژھِو دسترخوانس پٮ۪ٹھ شریٖک، کٔرِو تُہۍ تہِ غذا تناول۔ یہِ جب رچھن وول پۄہل ووٚتھُس۔ فقال الراعي إني صائم۔ اے پرژھن والہِ، بہٕ چھُس روزدار، نفلی روزدار۔ یِم ٲسۍ نہٕ ماہِ رمضان چہِ روزٕ، یہِ اوس نفلی روزدار۔ ابن عمر چھُس وٕچھان رضی اللہ عنہما، أتصوم في مثل هذا الحر الشديد السموم؟ ژٕ چھُکھ یتھ تاپہٕ کرایہِ منٛز روزدار، بیٚیہِ یِژھ خطرناک کٲم جب رچھُن، اکھ تیوٗر یپٲرۍ ژلان، بیٛاکھ تیوٗر یپٲرۍ ژلان، أکِس پٮ۪وان ہپٲرۍ تھاوٕنۍ نظر، بیٚیِس پٮ۪وان یپٲرۍ تھاوٕنۍ نظر۔ یِژھ ہیکٹک کٲم آسنہٕ باوجوٗد، 52، 53، 54، 55 ڈگری گرمی، امہِ پتہٕ تہِ چھُکھ ژٕ روزدار۔ اللہ اکبر۔ فرماوان چھُس یہِ پۄہل واپس۔ تُہۍ کیازِ گٔیوٕ اتھ معاملس اندر میٲنۍ روزدٲری وٕچھِتھ حیران؟ تُہۍ کیازِ چھِو اتھ معاملس اندر عجیب؟ تُہۍ کیازِ گٔیوٕ تعجب کران؟ والله أبادر أيامي الخالية۔ اے ابن عمر رضی اللہ عنہما، یہِ چھِ تِمن دۄہن ہٕنٛدِ خٲطرٕ تیٲری، یِمن دۄہن اندر عمل کرنُک آسہِ نہٕ موقعہٕ أکِس بندس تہٕ بندی۔ یہِ چھِ تمے عالمٕچ تیٲری، یتھ عالمس اندر انسانس نہ آسہِ روزدار روزنُک طاقت، نہ آسہِ نماز پرنُک طاقت، نہ آسہِ تلاوت کرنُک طاقت، نہ آسہِ صدقہٕ خیرات کرنُک طاقت۔ بہٕ چھُس یہِ تیٲری کران آخرت خٲطرٕ۔ یُتھُے أمۍ یہِ ووٚن، فأعجب به ابن عمر۔ ابن عمر رضی اللہ عنہما گوٚو بیٚیہِ حیران۔ وۄنۍ لوگ أمۍ أمۍ سٕنٛدِس تقواہس کرُن امتحان۔ فرمونس، فهل لك أن تبيعنا شاة من غنمك هذه؟ دِکھ نہ ییٚمہِ جبہٕ منٛز اکھ ژھاوجہ اسہِ مٔلۍ؟ فنؤتيك ثمنها ونؤتيك من لحمها فتفطر عليه۔ اکھ دِمے بہٕ أمِس ژھاوجہِ ہُنٛد قۭمتھ، بیٚیہِ دِمے ژےٚ تہِ ماز کِلوہ، شامن کرکھ تمے مازٕ سۭتۍ افطار۔ یہِ چھُ أمۍ سٕنٛدِس تقواہس چیک کران۔ فقال الراعي إنها ليست لي بغنم۔ اے پرژھن والہِ، اے ژھاوجہِ متعلق سوال کرن والہِ، بہٕ چھُس نہٕ ییٚمہِ جبُک مٲلِک، بہٕ چھُس رچھن وول۔ دوٚپنس، وۄنۍ کیٛاہ گوٚو؟ یوٗتاہ بوٚڑ قٲفلہٕ چھُ یہِ جبُک، ییٚلہِ ژےٚ پرٛژھی پنُن مٲلِک، دٔپزٮ۪س، أكلها الذئب، أكلها الذئب۔ سۄ ژھاوٕج کھیٚیہِ رامہٕ ہوٗنۍ، سۄ ژھاوٕج کھیٚیہِ رامہٕ ہوٗنۍ۔ پونٛسہٕ تہِ نِکھ، ماز کِلوہ تہِ نِکھ، رٕتۍ پٲٹھۍ کرکھ شاندار پٲٹھۍ افطار۔ یُتھُے أمۍ جب رچھن وٲلۍ یہِ بوٗز، أمۍ ترٲو پنٕنۍ أنٛگٕج دندن تل، وهو رافع إصبعه۔ امہِ پتہٕ لوٚگ پنٕنۍ یہِ أنٛگٕج تُلنہِ آسمانِ اعلیٰ ہس کُن، إصبعه إلى السماء۔ امہِ پتہٕ لوٚگ یِتھ پٲٹھۍ تُلنہِ پنٕنۍ أنٛگٕج آسمانِ اعلیٰ ہس کُن، وهو يقول فأين الله، فأين الله۔ مےٚ یہِ لالٕچ دِنہٕ والہِ، مےٚ وَن تہٕ سُہ کَتہِ تھاوَن ذاتِ پاکہِ حضرت اللہ؟ ژےٚ ہٮ۪کَے دھوکہٕ دِتھ، مٲلِکَس ہٮ۪تھ دھوکہٕ دِتھ، مگر سُہ چھُم سُہ پروردگار، إنه عليم بذات الصدور۔ ابن عمر، دۄہ چھُ یِنہٕ وول، یوم تبلی السرائر فما له من قوة ولا ناصر۔ دۄہ چھُ یِنہٕ وول، میانہِ رازٕ پھُٹجہِ نیرن نٮ۪بر۔ کٕہٕنۍ چیٖز روزِ نہٕ پوشیدٕ۔ ییٚلہِ یہِ ژوٗر انٮ۪م برونٛہہ کُن پروردگار، ییٚلہِ بہٕ آسہٕ اولین و آخرینن ہٕنٛدِس مجموعس اندر، مےٚ وَن تہٕ بہٕ کُس جواب دِمہٕ در دربارِ حضرت اللہ؟ گوٚبرو، تھوڑا کٔرۍزیو غور، بُزرگ تہِ کرن۔ یہِ چھُنہٕ ضروٗری ڈگری یافتہٕ ہیٚکہِ مُتقی ٲسِتھ، یہِ چھُنہٕ ضروٗری مولوی ہیٚکہِ مُتقی ٲسِتھ۔ کُنہِ ساتہٕ ہیٚکہِ جب رچھن وول تیوٗتاہ تقوی گُزار ٲسِتھ، مولوی ہیٚکہِ نہٕ تٔمۍ سٕنٛدِ گردِ وٲتِتھ۔ کُنہِ ساتہٕ ہیٚکہِ مٔزوٗرۍ کرن وول تیوٗتاہ پرہیزگار ٲسِتھ، بوٚڑ ڈگری یافتہٕ ہیٚکہِ نہٕ تٔمِس سۭتۍ مُقابل کٔرِتھ۔ میانیو عزیٖزو، میانیو شفیقو، اوے چھُ عربیس منٛز وننہٕ یِوان، کم من مشہور فی الارض مجہول فی السماء۔ واریاہ تِم انسان یِم رویہِ زمینس پٮ۪ٹھ آسن مشہوٗر معروف، یہاں بھی سلام، وہاں بھی سلام، یہاں بھی سلوٹ، وہاں بھی سلوٹ ان کو کیا جاتا ہوگا۔ کم من معروف فی الارض مجہول فی السماء۔ واریاہ یِمن مشہوٗری آسہِ کائناتس اندر، یہِ گوٚو پرہیزگار، أمِس آسن سٲری دوٗرِ سلام کران، جاے تراوان، مگر یُتھ انسان ہیٚکہِ بارگاہِ الہیس اندر ٲسِتھ رد۔ أمِس ہیٚکہِ نہٕ کٕہٕنۍ وزن ٲسِتھ در دربارِ حضرت اللہ۔ وکم من مجہول فی الارض معروف فی السماء۔ واریاہ تِم انسان یِمن نہٕ رویہِ زمینس پٮ۪ٹھ کٕہٕنۍ آسہِ زانان، مگر تِمن آسہِ سٮ۪ٹھاہ قدر و قۭمت در دربارِ حضرت اللہ۔ إن الله لا ينظر إلى صوركم ولا أموالكم ولكن ينظر إلى قلوبكم وأعمالكم۔ ظٲہِر گوٚو پوٚز، ٹوٗپۍ گٔے پوٚز، نماز گٔے پوٚز، اتھ کرِ نہٕ انکار۔ روزدٲری گٔے پوٚز، مگر سُہ چھُنہٕ وٕچھان میٲنِس ظٲہِرس تہٕ میٲنِس مالس۔ التقوى هاهنا، التقوى هاهنا۔ ییٚتھس گژھِ سزر آسُن، ییٚتھس گژھِ انسان پاک و صاف آسُن، دلس منٛز گژھٮ۪س خوف آسُن، دلس منٛز گژھٮ۪س تقوی آسُن، دلس منٛز گژھٮ۪س نہٕ مل آسُن، کینہٕ آسُن، بغض آسُن، حسد آسُن، دلس منٛز گژھٮ۪س نہٕ لُکن متعلق بدخواہی آسٕنۍ۔ کیازِ؟ رب العالمینس نِش چھُ مۄل کتھ؟ ان اکرمکم عند اللہ اتقاکم۔ یا ایھا الناس، اے لوٗکو، انا خلقناکم من ذکر و انثی وجعلناکم شعوبا و قبائل لتعارفوا۔ یِم ذات، یِم شکل، یہِ نسب، یہِ حسب، یہ کچھ کام کا نہیں ہے۔ ذاتن پٮ۪ٹھ گژھِ نہٕ فٲصلہٕ، شکلن پٮ۪ٹھ گژھِ نہٕ فٲصلہٕ، رۄپین پٮ۪ٹھ گژھِ نہٕ فٲصلہٕ، پلون پٮ۪ٹھ گژھِ نہٕ فٲصلہٕ، دینارن تہٕ درہمن پٮ۪ٹھ گژھِ نہٕ فٲصلہٕ۔ ان اکرمکم عند اللہ اتقاکم۔ ربس نِش چھُ خانہٕ مول اکوے، سُہ گوٚو یُس کھوژوُن آسہِ در دربارِ حضرت اللہ۔ توے اوس گژھان حذیفہ بن یمان، سٲری پٔرِو رضی اللہ تعالیٰ۔ حذیفہ بن یمان گوٚو رازدارِ رسول صلی اللہ علیہ وسلم، ییٚمِس منافقن ہُنٛد ناو اوس ووٚنمُت پیغمبر کریم صلی اللہ علیہ وسلم۔ مگر فرموس، ڈسکلوز کٔرزِ نہٕ، لیک آؤٹ کٔرزِ نہٕ کینٛہہ۔ یُتھ نہٕ کٲنٛسہِ ونکھ یِمن منافقینن ہُنٛد ناو۔ مگر أمِس اوس ژوٗرِ گژھان راتھ کیُتھ فاروق اعظم رضی اللہ تعالیٰ۔ السلام علیکم ورحمۃ اللہ۔ 12 ٲسا، اکھ ٲسا، زٕ آسا آسان۔ یہِ اوس دروازٕ تراوان حذیفہ بن یمان رضی اللہ تعالیٰ عنہ۔ اتہِ اوس وٕچھان فاروق اعظم رضی اللہ تعالیٰ عنہس۔ یہِ اوس گژھان حیران۔ فاروق اعظم رضی اللہ تعالیٰ عنہ اوس ونان، اشہدک باللہ، اللہ تعالیٰ سُنٛد چھُ قسم، بہٕ ونے نہٕ، مےٚ ووٚن تِمن سارنٕے ہُنٛد راز۔ تِمن سارنٕے ہُنٛد ناو۔ مگر اشہدک باللہ، رۄب سُنٛد چھی قسم، بہٕ ما تِمن منٛز کوٚرمُت شُمار محمد رسول اللہ؟ بہٕ ما تِمن منافقن منٛز؟ مےٚ ما ظٲہِرٕے یوت؟ مےٚ ما باطنس منٛز تضاد؟ بہٕ ما گُنٛزرومُت منافقن ہٕنٛدِس لسٹس منٛز محمد رسول اللہ صلی اللہ علیہ وسلم؟ میانیو عزیزو، میانیو شفیقو، اوے اوس خلیل الرحمن علی نبینا علیہ الصلوۃ والسلام رب العالمینس کران زارٕ پار، ولا تخزنی یوم یبعثون، یوم لا ینفع مال ولا بنون الا من اتی اللہ بقلب سلیم۔ سورہ شعراء آیت نمبر 87، 88 تہٕ 89 پٔرۍزیو یورٕ گٔژھِتھ۔ کیٛاہ اوسُس ونان خلیل الرحمن علی نبینا علیہ الصلوۃ والسلام؟ ولا تخزنی یوم یبعثون۔ پروردگارا، ییٚمہِ دۄہ اولین و آخرین کھڑا کرہکھ، یُتھ نہٕ تَمہِ دۄہ رسوا کرِہن خلیل الرحمن علی نبینا علیہ الصلوۃ۔ یوم لا ینفع مال ولا بنون، ییٚمہِ دۄہ نہٕ نہ دینار، ییٚمہِ دۄہ نہٕ نہ اولاد تہٕ عیال یی بکار، الا من اتی اللہ بقلب سلیم، ییٚمہِ دۄہ بکار یی، ییٚمِس ییٚتھس آسہِ سیٚزر روٗدمُت دُنیاہس منٛز، ییٚمِس یتھ جایہِ آسہِ سیٚزر روٗدمُت دُنیاہس منٛز، ییٚمِس یہِ جاے آسہِ صاف پاک روٗزمٕژ دُنیاہس اندر، ییٚمِس اسلام تہٕ تقویٰ آسہِ دِلس منٛز دٲخل گوٚمُت، ظٲہِرٕے یوت نہٕ کینٛہہ، بلکہِ ییٚمِس اللہ تعالیٰ سُنٛد خوف آسہِ۔ اتق اللہ حیث ما کنت۔ میانیو عزیزو، ابن عمر رضی اللہ تعالیٰ عنہما ییٚلہِ أمِس پہل سٕنٛز یہِ کلام چھُ بوزان، فأین اللہ، فأین اللہ، یہِ کتھ چھُ گوٗنجان ابن عمرس دٮ۪ماغس اندر رضی اللہ عنہما۔ امہِ پتہٕ فلما قدم المدینہ، ییٚلہِ یہِ اتھ جایہِ درٛاو تہٕ شہرس منٛز ووت، أمۍ کوٚر معلوٗم، یہِ کٔمِس غلام، یہِ کٔمۍ سُنٛد جبرا چھُ۔ أمۍ ترٛوو پنُن سورُے اپروچ مارکیٹس منٛز۔ دوٚپنکھ، مےٚ دِیِو فوراً معلوٗم کٔرِتھ، یہِ غلام، یہِ کٔمۍ سُنٛد چھُ، یہِ کٔمِس جبرا چھَن وول۔ یُتھُے معلوٗم سپُد، یہِ گوٚو أمِس مٲلِکس ژوٗرِ ژوٗرِ۔ دوٚپنس، غلامس کر قۭمتھ۔ غلامس ہے مٔلۍ عبداللہ ابن عمر رضی اللہ عنہما۔ دوٚپنس، یہِ چھُ مےٚ وفادار غلام، أمِس چھُ سٮ۪ٹھاہ قۭمتھ۔ دوٚپنس، یوٗتاہ ژےٚ گژھی تیوٗتاہ، مگر غلام چھُ مےٚ مٔلۍ، غلام چھُ مےٚ مٔلۍ ہیوٚن۔ دوٚپنس، غلامٕے یوت نہٕ کینٛہہ، مےٚ وَن جب یُس یہِ رچھان چھُ، اتھ جبس کوٗتاہ چھُے قۭمتھ؟ جبس کوٗتاہ چھُے قۭمتھ؟ دوٚپنس، ہے، یہِ چھُ واریاہس پٲلِتھ جب۔ دوٚپنس، ژٕ وَن، ژےٚ کوٗتاہ چھُے قۭمتھ جبس؟ أمۍ کوٚر جبس تہِ قۭمتھ، أمۍ کوٚر غلامس تہِ قۭمتھ۔ أمۍ تُل قۭمتھ تہٕ دیُتُن أمِس مٲلِکس۔ امہِ پتہٕ آو جب ہٮ۪تھ، بیٚیہِ آو غلام ہٮ۪تھ۔ امہِ پتہٕ لوٚگ أمِس وننہِ، فرمونس، فأعتق الراعي ووهب له الغنم۔ ووٚننس، گژھ ژٕ گوکھ آزاد۔ آزادٕے یوت نہٕ کینٛہہ، یُس جب ژٕ وٕنیُک تام غلامانہٕ کردارس منٛز اوسُکھ رچھان، یہِ جب چھُے ژےٚ گفٹ کران، تحفہٕ کران عبداللہ ابن عمر رضی اللہ عنہما۔ اللہ اکبر، اللہ اکبر۔ امہِ پتہٕ لوٚگ پانس سۭتۍ وننہٕ، دوٚپنس، أمۍ تقواہن تہٕ أمۍ خوفن تہٕ أمۍ پرہیزگٲری کوٚرُکھ ژٕ غلٲمی ہٕنٛدیو زنجیرو تل دُنیاہس منٛز آزاد، مگر انی لارجو، اے جب رچھن والہِ، عبداللہ ابن عمرس چھُ یقین أنٛدرۍ کِنۍ، یِہوٚے تقویٰ کری ژےٚ آزاد از نارِ جہنم۔ ییٚتہِ تہِ کوٚرُکھ أمۍ تقواہن غلٲمی ہٕنٛدیو زنجیرو تل آزاد۔ اُمید چھم آخرتس منٛز تہِ کری یہِ کردار ژےٚ آزاد از نارِ۔ يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون۔ پوٚز 14 گھنٹہٕ، 16 گھنٹہٕ روزٕ۔ اگر امہِ پتہٕ تہِ شراب، اگر امہِ پتہٕ تہِ بُرٲہی، اگر امہِ پتہٕ تہِ اسلام آباد کِس ہوٹلہٕ وٲلِس آسہِ پتہ، بہٕ تراو پردٕ نیٚبٕرۍ کِنۍ، أنٛدٕرۍ کِنۍ چلاو ہوٹل، مےٚ گژھِ ظٲہرن ماہِ رمضانُک اجر و ثواب امہِ پتہٕ تہِ حٲصِل، مےٚ گژھِ ظٲہرن ہوٹل چلاونہٕ پتہٕ امہِ پتہٕ تہِ برکت۔ بھوٗل چھِ اسلام آباد کِس کٔشیٖرِ ہٕنٛدِس ہوٹلہٕ وٲلِس، پردٕ نیٚبٕرۍ کِنۍ تراونہٕ پتہٕ چھُس بہٕ شاید دُنیاہس دھوکہٕ دِوان، شاید چھُس بہٕ اسلامس دھوکہٕ دِوان، شاید چھُس بہٕ ربس دھوکہٕ دِوان، مگر أمِس چھنہٕ یہِ پتہ کینٛہہ۔ وما يخدعون إلا أنفسهم وما يشعرون۔ اگر 20,000 رۄپیہِ تہِ زینکھ ژوٗرِ دۄہس، جامع اہل حدیث شیر باغ کِس سٹیج پٮ۪ٹھ بوز مےٚ طالب علم سٕنٛز آواز، 20 پاسن ہٕنٛز برکت تہِ کری نہٕ پروردگار، 20 آنن ہٕنٛز برکت تہِ کری نہٕ ذاتِ پاکِ حضرت اللہ۔ من ترك شيئا لله عوضه الله خيرا منه۔ گژھ یتھ رٮ۪تس تھاو رب رٲضۍ کرنہٕ خٲطرٕ ہوٹل بند، غیبی مدد کری ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ تقوی چھُ روحٲنی طور مردس تہٕ مسلمان مستوراتن تربیت۔ تُہۍ گٔژھِو آسٕنۍ برابر یہِ سونٛچ تھاون وٲلۍ، بہٕ چھُس نہٕ اکھ لمحہ تہِ رب سٕنٛز نگرٲنی نٮ۪بر۔ اگر نہٕ ماہِ رمضان گوٚو تقوی گزار کردار ژےٚ تہٕ مےٚ بخشن، تیٚلہِ چھِ کم من صائم لیس لہ من صیامہ الا الجوع۔ واریاہ روزدار یِمن نہٕ بۄچھِ تہٕ تریشہِ بغٲر کِہیٖنۍ چھُ حٲصِل۔ وکم من قائم فی اللیل لیس لہ من قیامہ الا السہر۔ واریاہ دۄن دۄن گھنٹن قیام کرن وٲلۍ یِمن نہٕ تھکاوٹہٕ تہٕ وُنِدرِ بغٲر کِہیٖنۍ چھُ حٲصِل۔ لعلکم تتقون۔ سام ہیٚیِو میانہِ زندگی اندر آوا بدلاو۔ کیازِ؟ وَإِن مِّنكُمْ إِلَّا وَارِدُهَا كَانَ عَلَى رَبِّكَ حَتْمًا مَّقْضِيًّا۔ یہِ تقوی چھُنہٕ ییٚتے یوت بکار لگان کینٛہہ۔ یور گٔژھِتھ کھوٗلزِ سورہ مریم، آیت نمبر 71، 72۔ وَإِن مِّنكُمْ إِلَّا وَارِدُهَا كَانَ عَلَى رَبِّكَ حَتْمًا مَّقْضِيًّا۔ ون حض أمِس جامع اہل حدیث شیر باغس منٛز جمعہ پرن وٲلِس، دۄہ چھُ یِنہٕ وول۔ پُلہِ صراط پٮ۪ٹھ چھُے گُزرُن میانہِ بندٕ۔ پُلہِ صراط چھُے کراس کرُن، كَانَ عَلَى رَبِّكَ حَتْمًا مَّقْضِيًّا۔ یہِ چھُ رب العالمین سُنٛد فاینل فٲصلہٕ۔ امہِ پیٚٹھۍ پکنہٕ بغٲر چھُنہٕ چارے۔ اپٲرۍ چھُ سارنٕے پکُن۔ کیٛاہ چھُس ونان؟ پُلہِ صراط۔ کٲشِر چھِ ونان کُلہِ صراط۔ نہ، کُل گژھِ نہٕ ونُن کینٛہہ، پُل، پُل۔ پُلہِ صراط۔ یہِ کِس جایہِ چھِ؟ مسلم، کتاب الایمان، أن الجسر أدق من الشعرة وأحد من السيف۔ فرماوان صادق المصدوق پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ پُلہِ صراط چھُ مسوال کھۄتہٕ زٲویُل، مگر یہِ چھُ تلوارِ کھۄتہٕ تیز۔ مسوال کھۄتہٕ زٲویُل آو یہِ کٔدل بیان کرنہٕ، بیٚیہِ چھُ یہِ تلوارِ کھۄتہٕ تیز۔ یُتُے یوت۔ دحد مزلة۔ اتھ چھے پھسلن، اتھ چھے سلپ، اتھ چھنہٕ کراس کرٕنۍ عام انسان سٕنٛز کتھ۔ یہِ ہیٚکہِ نہٕ عام انسان یہِ پُلہِ صراط کراس کٔرِتھ۔ رۄبہ، یتھ جماعتس دیٖزِ نجات، سانٮ۪ن والدینن دیٖزِ نجات، ونن والٮ۪ن تہٕ بوزن والٮ۪ن دیٖزِ نجات۔ زلق تزل فيه الأقدام۔ اتھ چھِ کٔنڈۍ تھٲومٕتۍ پروردگارن پننہِ حکمہٕ سۭتۍ۔ یِم کٔنڈۍ چھِ أکِس انسانس رُکاوٹ بنان۔ اللہ اکبر، اللہ اکبر۔ یُتھُے اوت نہٕ کینٛہہ، بلکہ انس بن مالک رضی اللہ تعالیٰ عنہ فرماوان، بخاری 5451، 5451 حدیث مبارکس اندر فرماوان، سألت رسول الله صلى الله عليه وسلم أن يشفع لي يوم القيامة۔ فرماوان، مےٚ کوٚر سوال پننِس دِل کِس قرار چشمن ہٕنٛدِس شہجار محمد رسول اللہ صلی اللہ علیہ وسلم، مےٚ کرِکھا حض ٲخرتس منٛز سفٲرِش؟ مےٚ بنکھا حض شافیع محشر یا رسول اللہ صلی اللہ علیہ وسلم؟ فقال أنا فاعل إن شاء الله۔ اے انس، سوال کوٚرُتھ، اگر رب العالمین سُنٛد یژھُن اوس، ژےٚ تہِ بنی شافیع محشر محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت انس چھُ فرماوان رضی اللہ تعالیٰ، فأين أطلبك؟ نہ حض ژھانڈتھ کتھس، لبکھ کتھس یا رسول اللہ صلی اللہ علیہ وسلم؟ تتے آسن اولین و آخرین جمع، مےٚ ؤنۍ تو بہٕ کتھس لبہٕ تُہُنٛد دیٖدار؟ بہٕ کتہِ حض ژھانڈہو یا رسول اللہ صلی اللہ علیہ وسلم؟ قال أول ما تطلبني على الصراط۔ اے انس رضی اللہ تعالیٰ عنہ، پُلہِ صراطس نِش وٲتۍ زِ بہٕ آسے تٔتھی۔ پُلہِ صراطس نِش آسی انتظار کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ قال قلت فإن لم ألقك على الصراط۔ اگر نہٕ مےٚ تُہۍ پُلہِ صراطس نِش لٔبِوٕ، اگر نہٕ اتھٮ۪ن حض گوٚو ملاقات، بہٕ کتہِ حض ژھانڈہو امہِ پتہٕ یا رسول اللہ صلی اللہ علیہ وسلم؟ فرموس، فاطلبني عند الميزان۔ تیٚلہِ ژھٕنۍ زِ وۄٹھ، میزانس نِش آسی تیٚلہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚتھٮ۪نس نامہ اعمالن وزن یِیہِ کرنہٕ، تیٚلہِ آسی تٔتھی پیغمبر رحمت صلی اللہ علیہ وسلم۔ قلت فإن لم ألقك عند الميزان۔ ہرگاہ نہٕ مےٚ تُہۍ میزانس نِش تہِ لٔبِوٕ یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ ؤنۍ تو تیٚلہِ کتھٮ۪نس ژھانڈہو بہٕ، تیٚلہِ کتھٮ۪نس گژھِ مےٚ دیٖدار؟ فرمونس، فاطلبني عند الحوض۔ تیٚلہِ آسی حوض کوثرس پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فإني لا أخطئ هذه الثلاث المواطن۔ یِم چھِ ترٛےٚ جایہِ تِم، ییٚتھس نہٕ ڈلہِ محمد رسول اللہ صلی اللہ علیہ۔ دعا چھو تہٕ پتہ کیٛاہ آسہِ؟ دعا آسہِ، اللهم سلم، اللهم سلم۔ اے میانہِ رب، سلامتی کر عطا۔ اے میانہِ رب، نجات کر عطا۔ منگن وٲلۍ آسن انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعین۔ میانیو عزیزو، میانیو گوٚبرو، وارٕ کٔرزیو غور، بہٕ چھُس رلاونٕچ کوٗشش کران۔ تفسیر ابن کثیر کہِ حوالہٕ قیس بن ابو حازم رحمت اللہ علیہ کران بیان، فرماوان، یُس نعت خوان اوس محمد رسول اللہ صلی اللہ علیہ وسلمس، عبداللہ ابن رواحہ رضی اللہ تعالیٰ عنہ۔ فرمان، واضعا رأسه في حجر امرأته۔ کلہٕ اوس کۄچھِ منٛز ترٲیِتھ پننہِ خاندارنہِ۔ جوان کۄچھِ منٛز چھُ پننہِ خاندارنہِ، یِم چھِ پانہٕ ؤنۍ کتھ باتھ تہِ کران، خاندارنہِ چھُ کۄچھِ منٛز ترٲیِتھ پنُن کلہٕ۔ فبكى۔ اچانک چھُ عبداللہ بن رواحہ رضی اللہ تعالیٰ عنہ ودان۔ فبكت امرأته۔ ییٚلہِ خاندار لوٚگ ودنہِ، خاندارنہِ تہِ ووٚد۔ عبداللہ ووٚتھ پننہِ خاندارنہِ، ما يبكيك؟ ودان کیٛازِ چھکھ؟ دوٚپُن، مےٚ وُچھُکھ ژٕ ودان، مےٚ ٹھہریو نہٕ أشی، اے میانہِ سردار۔ دۄن بٲژن ہُنٛد رشتہٕ۔ فرمونس، إني ذكرت قول الله عز وجل۔ اے زوجہ، مےٚ پیوٚو یاد، مےٚ پیوٚو یاد رب العالمین سُنٛد کلام۔ دوٚپنس، ژےٚ کیٛاہ پیوٚوُے یاد؟ دوٚپنس، مےٚ پیوٚو یاد، وَإِنَّ مِنكُمْ إِلَّا وَارِدُهَا كَانَ رَبُّكَ عَلَى حَتْمًا مَقْضِيًّا۔ مےٚ پیوٚو یاد پُلہِ صراطس متعلق یہِ رۄب چھُ فرماوان، ہے روزٕ تھاون والیا، ہے نماز پرن والیا، ہے حج کرن والیا، ہے پننِس پانس مسلمان ونن والیا، امہِ پُلہِ صراط پٮ۪ٹھ پکنس چھُے نہٕ چارٕ۔ یہِ چھُ رۄبن فاینل فٲصلہٕ نیومُت، اپٲرۍ چھُ سارنٕے گُزرُن، اپٲرۍ چھُ سارنٕے۔ فلا أدري أنجو منها أم لا۔ زوجہ، بہٕ اوسُس کلہٕ تھٲیِتھ چانہِ کۄچھِ منٛز، مگر منظر اوسُم برونٛہہ کنہِ زن تہِ پُلہِ صراطُک۔ اللہ اکبر۔ تُہۍ وٕچھِو خاندار کیٛاہ گوٚو، تُہۍ وٕچھِو تقویٰ کیٛاہ گوٚو۔ اوشام امہِ موٗجوٗب، فلا أدري أنجو أم لا۔ اوٚش ووٚتھُم امہِ موٗجوٗب، خبر تمہِ دۄہ میلہِ ما نجات کِنہٕ نہٕ۔ خبر ہٮ۪کا کراس کٔرِتھ، خبر ہٮ۪کا پُلہِ صراطس تٔرِتھ زوجہ۔ اوے چھُ ودان عبداللہ بن رواحہ رضی اللہ تعالیٰ۔ وۄنۍ کُس گُزرِ؟ پتہٕ کٔرۍ اقوال بیان، مےٚ کُن تھٲیزیو تُہۍ پوٗرٕ توجہ۔ یہِ چھُ علماہن ہٕنٛدۍ اقوال، ضروٗری چھُنہٕ یہِ ہیٚکہِ صحیح ٲسِتھ، ضروٗری چھُنہٕ یہِ ہیٚکہِ نصوٗصن سۭتۍ واٹھ کھٮ۪تھ۔ امام مجاہد چھُ ونان، یہِ چھُ 300 ؤرین ہٕنٛز مسافت۔ کٔژن ہتن؟ 300 ؤرین ہٕنٛز۔ تاریخ دمشق کہِ حوالہٕ چھُ ابن عساکر لیکھان، یہِ چھِ 1500 ؤرین ہٕنٛز مسافت۔ 500 چھِ کھسٕنۍ، 500 چھِ پلین، 500 چھِ چڑٲے۔ پتہٕ آسہِ تلہٕ پھسلن، بیٚیہِ آسن کٔنڈۍ۔ یہِ چھُنہٕ ضروٗری کینٛہہ۔ تیٚلہِ کُس گُزرِ؟ یمر علیہ الناس علی قدر اعمالہم۔ ییٚمۍ ییٖژاہ ییٚتہِ آسہِ پریپریشن کٔرمٕژ، سُہ گُزرِ امہِ پُلہِ صراط پٮ۪ٹھ تیوٗتاہ جلدی۔ لوٗکھ چھِ دُنیاہس منٛز سوزنہٕ آمٕتۍ تہٕ روزدٲری ہُنٛد مُدعا و مقصد چھُ یِہوٚے۔ یمر علیہ الناس علی قدر اعمالہم۔ ییٚمۍ ییٖژاہ ییٚتہِ آسہِ عمل کٔرمٕژ، تٔمِس دی تیوٗتاہ یہِ پُل کراس کرنس منٛز کم وقت ذاتِ پاکہِ حضرت اللہ۔ یجمع الناس یوم القیامۃ فیعطون نورہم علی قدر اعمالہم۔ تتہِ آسہِ انہِ گٔٹے یوت، کیازِ آفتاب یی تراونہٕ سمندرن منٛز، پتہٕ یی سمندرن دِنہٕ نار، پتہٕ یی یہِ سمندرن ہُنٛد نار تراونہٕ نارِ جہنمس منٛز۔ آفتاب آسہِ نہٕ کینٛہہ، تتہِ آسہِ انہِ گٔٹے یوت۔ کیٛاہ آسہِ؟ انہِ گٔٹے یوت۔ فرماوان، یجمع الناس یوم القیامہ، انہِ گٹہِ منٛزٕ یِن لُکھ جمع کرنہٕ۔ فیعطون نورہم علی قدر اعمالہم۔ پتہٕ یی لُکن گاش دِنہٕ پننہِ پننہِ عملہِ مطابق، پننہِ پننہِ تقویٰ مطابق، پننہِ پننہِ پرہیزگٲری مطابق، پننہِ پننہِ نیکوکٲری مطابق یی امہِ پتہٕ گاش دِنہٕ رب العالمین سٕنٛدِ حُکمہٕ سۭتۍ۔ وۄنۍ یِمو ییٚتہِ آسہِ تیٲری کٔرمٕژ، وۄنۍ چھِ اکھ جماعت، فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، فیمر المؤمنون کطرف العین۔ اکھ جماعت گُزرِ حوض امہِ پُلہِ صراط پٮ۪ٹھ پلک جھپک کے۔ یِتھ پٲٹھۍ ژٕ أچھ چھُکھ ٹُوان تہٕ یَلہٕ چھُکھ ترٛاوان۔ مےٚ ٹُو أچھ، یَلہٕ ترٛٲو۔ یُتُے وقت لگہِ تِمن پُلہِ صراط کراس کرنس۔ تھایکھ نا اَسہِ تہِ یِمنٕے خۄش بختن اندر۔ آمین۔ نمبر 1۔ بیٛاکھ، کطرف العین وکالبرق۔ یِتھ پٲٹھۍ بجلی چھِ گُزران، یِتھے پٲٹھۍ گُزرِ بیٛاکھ جماعت۔ وکالریح، یِتھ پٲٹھۍ ہوا چھُ گُزران، یِتھے پٲٹھۍ گُزرِ بیٛاکھ جماعت۔ وکالطیر، بیٛاکھ جماعت گُزرِ یِتھ پٲٹھۍ جانور چھِ اُڑاو کران، یِتھے پٲٹھۍ۔ وکأجاوید الخیل والرکاب۔ اکھ جماعتھا گُزرِ یِتھ پٲٹھۍ چاروٲے چھِ، گُرۍ چھِ تیز پکان، یِتھے پٲٹھۍ بیاکھ جماعت گُزرِ، یِتھ پٲٹھۍ لۄکٕٹۍ لۄکٕٹۍ جانور یِم آہستہٕ قدم چھِ تُلان، یِتھے پٲٹھۍ۔ مگر سارنٕے چھُ گُزرُن۔ فرماوان، ثم ننجی الذین اتقوا۔ نجات یی دِنہٕ پُلِ صراط کِس اتھ کٔدلس پٮ۪ٹھ تٔمِس، ییٚمۍ ییٚتہِ کائناتس اندر آسہِ تقویٰ حٲصِل کوٚرمُت، ییٚمۍ ییٚتہِ متقیانہٕ کردارس اندر آسہِ پنُن پان پیش، یُس ماہِ رمضانس منٛز تہِ آسہِ شراب چٮ۪وان۔ از چھِ شکایت یِوان۔ یُس ماہِ رمضانس اندر تہِ آسہِ بے حیٲیی ہُنٛد بازار گرم، یُس ماہِ رمضانس اندر تہِ آسہِ رب العالمین سٕنٛدِس بغاوتس تہٕ سرکشی اندر، تٔمۍ سٕنٛدِ خٲطرٕ کیٛاہ ہیٚکہِ پُلِ صراطس پٮ۪ٹھ منظر ٲسِتھ؟ گۄڈٕنِچے رٲژ منٛز چھُ پروردگار ہر رٲژ منٛز فرشتن ذمہٕ دٲری تھاوان، یِم آلو چھِ کران ماہِ رمضان چہِ پرٛٮ۪تھ رٲژ منٛز مسلمان گوٚبرن، مسلمان کورٮ۪ن، مسلمان آفیسرن، مسلمان بزرگن، مسلمان جوانن، یا باغی الخیر اقبل و یا باغی الشر اقصر۔ ہتا تھوٚکمُت چھُکھ نا کہن رٮ۪تن بغاوت کران کران؟ ہتا تھوٚکمُت چھُکھ نا کہن رٮ۪تن نافرمٲنی کران کران؟ مگر بہٕ فرشتہٕ چھُس یہِ مقرر کوٚرمُت ربن اکھ جماعت فرشتن ہٕنٛز، یِم آلو چھِ کران۔ یتھ ماہِ رمضانس ہا کٔرزِ پاس و لحاظ، یتھ ماہِ رمضانس ہا کٔرزِ حیا دار کردار پیش۔ یہِ فکر ٲس سانٮ۪ن اسلافن۔ ابی بن کعب، سٲری پٔرِو رضی اللہ تعالیٰ، یُس نا ماہِ رمضانس منٛز امام بنوو کٔمۍ؟ فاروق اعظم رضی اللہ تعالیٰ عنہ۔ ییٚلہِ لُکھ وٕچھن الگ الگ نماز پران، دوٚپُن، نہ، اسے رسول اکرم صلی اللہ علیہ وسلمو چھِ ترٛےٚ رٲژ جماعت پرنٲومٕژ پانہٕ تراویح۔ امہِ تل اوس اُمتس یہِ حٮ۪س، تُہۍ ہیٚکِو ماہِ رمضانس یہِ نفل نماز جماعت تہِ۔ حالانکہ ژوٗرمہِ رٲژ گٔیاے واریاہ لوٗکھ جمع، مگر درٛاے نہٕ ژوٗرمہِ رٲژ پننہِ حجرِ مبارکہٕ نٮ۪بر محمد رسول اللہ۔ ییٚلہِ صُبحن عرض آو کرنہٕ، تُہۍ کیازِ حض درٛایوٕ نہٕ؟ أسۍ ہے ٲسۍ انتظارس، خشیت ان تفرض علیکم، بہٕ درٛاس نہٕ امہِ موٗجوٗب۔ مےٚ گوٚو خوف، میانہِ لگاتار پرناونہٕ سۭتۍ گوٚژھ نہٕ یہِ نماز فرض کرُن ذاتِ پاکہِ حضرت اللہ۔ گوٚبرۍ میٲنۍ، تھٲیزیو مسلہٕ یاد۔ اسہِ چھِ ونان، یہِ چھکھ ترٛیٚنہِ رٲژن پٔرمٕژ، تُہۍ کیازِ چھِو تیٚلہِ پران 29 رٲژن؟ رسول اللہ صلی اللہ علیہ وسلمو دیُت پننٮ۪ن ترٛٮ۪ن رٲژن پرناونہٕ سۭتۍ اُمتس اشارٕ، یہِ نماز ہیٚکِو تُہۍ باجماعت ادا۔ البتہ مےٚ کیازِ پٔر نہٕ کنٹِنیو؟ بہٕ چھُس تُہُنٛد غمخوار تہٕ غمگُسار۔ یہِ میٲنۍ کنٹِنیو پرنہٕ سۭتۍ گٔژھ نہٕ بیاکھ نماز میٲنِس اُمتس پٮ۪ٹھ فرض گژھٕنۍ۔ مےٚ ٲس پتہ تۄہہِ پٮ۪ٹھ گژھِ یہِ تیٚلہِ بوج، تۄہہِ پٮ۪ٹھ گژھِ یہِ بٔڑن، تۄہہِ پٮ۪ٹھ گژھِ یہِ تیٚلہِ گِرا۔ مگر اشارٕ کوٚرُکھ، تُہۍ ہیٚکِو یہِ جماعت پٔرِتھ۔ یِہوٚے اشارٕ لوٚب فاروق اعظم رضی اللہ تعالیٰ۔ تٔمۍ کوٚر نہٕ، یُس لفظ تتھس چھُ، نعم البدعة هذه۔ گوٚبرۍ میٲنۍ، تھٲیزیو اتھ بدعتس تھوڑا شرح یاد۔ یہِ چھُ لغوی طور بدعت۔ فرموکھ، یہِ کٲم ٲس لوٗکو مٔشرٲومٕژ۔ یہِ کٲم کٔر مےٚ نَیہِ سر شروٗع۔ یہِ کٲم کٔر مےٚ نَیہِ سر، مگر امِچ اصل ٲس موٗجوٗد۔ کیازِ؟ امِچ اصل ٲس ہٲومٕژ کٔمۍ؟ محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ کیازِ؟ تِمو ٲس ترٛیٚیہِ لٹہِ یہِ جماعت نماز پرنٲومٕژ پنٕنۍ اُمت، پنٕنۍ۔ امیُک اصل کتہِ اوس موٗجوٗد؟ جناب محمد رسول اللہ صلی اللہ علیہ وسلمس نِش۔ امہِ پتہٕ ییٚلہِ لوٗکھ وٕچھ مسجد منٛز انتشارس منٛز فاروق اعظم رضی اللہ تعالیٰ عنہ، تِمو ووٚن، أسۍ کیازِ ہٮ۪مو نہٕ ہۄتھ سنتس کٲم؟ پیغمبر صلی اللہ علیہ وسلمو چھُ اشارٕ کوٚرمُت، تُہۍ ہیٚکِو یہِ جماعت پٔرِتھ، بہٕ کیازِ پرناوکھ نہٕ پننِس دورِ خلافتس منٛز لُکھ یہِ نماز باجماعت؟ تٔمۍ أنۍ زٕ قاری قرآن، حافظ قرآن، أکِس اوس ناو ابی بن کعب رضی اللہ تعالیٰ، بیٚیِس اوس ناو تمیم داری۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ فرمونکھ، تُہۍ پرنٲیہُن وۄنۍ اُمت أزکہِ پتہٕ جماعت نماز، یتھ أسۍ ونان چھِ قیام اللیل، نمازِ تراویح۔ لٲج پرناوٕنۍ وۄنۍ یِمو دۄیو قاری قرآنو یہِ نماز۔ مگر اکہِ دۄہ ووٚتھ ابی بن کعبس فاروق اعظم رضی اللہ تعالیٰ عنہ۔ فرمونکھ، ژٕ چھُکھ قرآن زانن وول، بہٕ تہِ چھُس زانن وول، مگر مےٚ وَن تہٕ ما التقویٰ؟ رۄب چھُ وَنان، پرٛٮ۪تھ کُنہِ عملہِ پتہٕ تقویٰ کٔرزِ حٲصِل۔ تَلہ مےٚ پَرکھ کُنسٕے زٔنِس واز، مےٚ وَنکھ تقویٰ کیٛاہ گوٚو؟ یہِ کُس چھُس وَنان؟ فاروق اعظم رضی اللہ تعالیٰ۔ مےٚ چھا زانٛہہ ووٚنمُت پننِس مولوی صٲبس، مےٚ وَن تہٕ تقویٰ کیٛاہ گوٚو؟ تَلہ مےٚ پَرکھ کُنسٕے زٔنِس گنٹس کھنڈس واز، مےٚ وَنکھ تقویٰ کیٛاہ گوٚو؟ ابی بن کعب گوٚو حٲران، دوٚپُن، مےٚ چھُ پرٛژھان تقواہس متعلق کُس؟ فاروق اعظم رضی اللہ عنہ۔ ژےٚ متعلق فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، "لو كان بعدي نبي لكان عمر۔" ہرگاہ مےٚ پتہٕ آسہِ ہا کانٛہہ پیغمبر یِنہٕ وول، سُہ کُس آسہِ ہا تیٚلہِ؟ فاروق اعظم رضی اللہ تعالیٰ عنہ۔ ژٕ چھُکھ سُہ ییٚمِس برٛونٛہہ کِنۍ شیطان چھُنہٕ ہٮ۪کان گُزرِتھ۔ فاروق اعظم اوس سُہ جلیل القدر صحابی۔ فرمونس، ژٕ چھُے ہم تیوٗت متقی تہٕ پرہیزگار، یپٲرۍ پکان چھُے ہم، شیطان چھُنہٕ تپٲرۍ وتھ ہٮ۪وان۔ شیطانس ییٚلہِ چون پرتو چھُ پٮ۪وان، سُہ چھُ ژلان تمہِ وتہِ۔ مگر یہِ چھُ رٹان پننِس بٲیِس، دپان چھُس، مےٚ وَن تہٕ تقویٰ کیٛاہ گوٚو؟ ابی بن کعب رضی اللہ تعالیٰ عنہ چھُس ونان، ول بہٕ ونے وۄنۍ تقویٰ کیٛاہ گوٚو۔ تقویٰ گوٚو، ژٕ چھُکھ زانٛہہ تتھ وتہِ پوٚکمُت یتھ دٔچھِنۍ تہِ کٔنڈۍ، کھووُرۍ تہِ کٔنڈۍ؟ دوٚپنس، اہن سا، پوٚکمُت ہے چھُس۔ دوٚپنس، ژےٚ کیٛاہ کوٚرُتھ تتھ وتہِ پکان پکان؟ کتھ وتہِ؟ یتھ دٔچھِنۍ تہِ کٔنڈۍ، کھووُرۍ تہِ کٔنڈۍ۔ دوٚپنس، مےٚ سمیٹ، مےٚ ؤٹۍ پنٕنۍ پلو، پنٕنۍ پلو ؤٹۍ مےٚ دٔچھِنۍ تہِ تہٕ مےٚ دوٚپ، بہٕ گژھٕ نہٕ کنڈٮ۪ن منٛز گژھُن بنٛد۔ فرمونس، یِہوٚے گوٚو تقویٰ۔ مثالہِ سۭتۍ۔ فرمونس، یِہوٚے گوٚو۔ دُنیاہس منٛز چھِ واریاہ کٔنڈۍ یِم چٲنِس ایٖمانس چھِ مُتٲثِر۔ دُنیاہس منٛز چھِ واریاہ بُرٲیی یِم چٲنِس ایٖمانس چھِ ضایع۔ دُنیاہس منٛز چھِ واریاہ گۄناہ یِم چون ایٖمان چھِ ضایع۔ خاص کر ٲخر زمانس متعلق فرماوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم، فرماوان، "بادروا بالأعمال فتنا كقطع الليل المظلم۔" ہتا کٔرتو عمل کرنس منٛز جلدی میانیو اُمتیو۔ بہٕ کھوٚتُس مدیٖنہٕ کِس أکِس قلعس پٮ۪ٹھ۔ اتہِ پٮ۪ٹھ چھُ پیغمبر کریم صلی اللہ علیہ وسلم پننٮ۪ن یارن ونان، تُہۍ چھِو تہِ وٕچھان یہِ بہٕ چھُس وٕچھان؟ تۄہہِ چھُ تہِ نظرِ یِوان یہِ مےٚ چھُ نظرِ یِوان؟ عرض کوٚرُکھ، نہ حض، اسہِ چھُنہٕ تہِ نظرِ یِوان۔ فرمونکھ، بہٕ چھُس وٕچھان آسمان پٮ۪ٹھ چھِ تِتھے پٲٹھۍ فتنہٕ وسان تُہنٛدٮ۪ن گرن پٮ۪ٹھ، یِتھ پٲٹھۍ بٲرِش چھِ زٔمیٖنس پٮ۪ٹھ وسان۔ یِتھے پٲٹھۍ چھُس بہٕ وٕچھان زن تہِ فتنہٕ گژھن نٲزِل تُہنٛدٮ۪ن گرن پٮ۪ٹھ۔ یِم فتنہٕ کۭتیاہ خطرناک چھِ، كقطع الليل المظلم۔ یِم فتنہٕ چھِ خطرناک انہِ گٹہِ واجنہِ رٲژ ہٕنٛدۍ پٲٹھۍ۔ یِم کیٛاہ کرنو؟ يصبح الرجل مؤمنا ويمسي كافرا، أو يمسي مؤمنا ويصبح كافرا۔ یِم فتنہٕ چھِ تیٖتیٛاہ خطرناک۔ صُبحس نیرِ قٲضۍ گُنڈُک مُسلمان، بڈگامیُک مُسلمان، کپواریُک مُسلمان، سرینگرُک مُسلمان، پلوامیُک، اسلام آبادُک مُسلمان نیرِ صُبحن سحر کھٮ۪تھ، یہِ نیرِ صُبحن نماز پٔرِتھ، یہِ نیرِ صُبحن ایٖماندارانہٕ کردارس اندر۔ مگر ییٚلہِ شامن یہِ واپس یی، أمۍ آسہِ ایٖمان نِش اتھٕ چھوٚلمُت۔ شامن شۄنٛگہِ یہِ ایٖمان کِس حالتس منٛز۔ یہِ پرِ اللهم باسمك أموت وأحيا۔ یہِ پرِ اللهم قني عذابك يوم تبعث عبادك۔ یہِ پرِ دعا، مگر ییٚلہِ یہِ صُبحن وۄتھِ، أمۍ سُنٛد ایٖمان آسہِ نہٕ محفوٗظ روٗدمُت۔ وۄنۍ کُس بچایہِ یہِ ایمان؟ یا ایھا الذین آمنوا کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم۔ مولوی صٲب، ژٕ حض چھُکھ ونان، مگر مالات چھِنہٕ حض دِگر گوٚو، از چھُنہٕ حض درۄجر، از چھُنہٕ حض خرچہٕ زیادٕ، از چھُنہٕ حض خاندرس پٮ۪ٹھ خرچہٕ زیادٕ، گرٕ چلاونس پٮ۪ٹھ خرچہٕ زیادٕ، از حض چھِ پٮ۪وان دٔچھِنۍ کھووُر چھلانگ لگاوٕنۍ۔ مگر فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، یُس یتھ دورس اندر تہِ روزِ، حلالس پٮ۪ٹھ تہٕ تقواہس پٮ۪ٹھ تہٕ ایمانس پٮ۪ٹھ پنٕنۍ لمحات پیش کرن، أمِس چھُ وعدٕ کران رب کائنات، أمِس چھُ وعدٕ کران محمد رسول اللہ صلی اللہ علیہ وسلم، تِتھ پٲٹھۍ کرے ژےٚ بہٕ یِمو مشکلاتو تہٕ مسٲیلو منٛز نٮ۪بر نیرنٕچ وتھ عطا۔ چٲنِس وہمہٕ گُمانس اندر آسہِ نہٕ۔ روٗد سوال، ژٕ چھُکھ 12 بٲژن کالہٕ پگاہ 24 بٲژن خاندار، ژٕ کیٛاہ کرکھ؟ وَيَرْزُقْهُ مِنْ حَيْثُ لَا يَحْتَسِبُ۔ تپٲرۍ کرِ رزقٕچ یٲری پروردگار، یپٲرۍ نہٕ ژےٚ وہمہٕ گُمان آسی۔ ہشام بن عبد الملکن ترٲو پانس پٔتۍ کِنۍ پنٕنۍ اولاد دولت مند۔ یِمن آیہِ أکِس أکِس اولادس وراثتس منٛز لچھِ بٔدۍ، کرور بٔدۍ دینار تہٕ درہم وراثتس منٛز۔ عمر بن عبدالعزیز رحمت اللہ علیہن ترٛوو پنٕنۍ اولاد پانس پٔتۍ کِنۍ، تِمن آو نہٕ اکھ اکھ دینار تہِ وراثتس منٛز۔ تاریخ چھِ لیکھان، 2 دینار کم آو تِمن وراثتس منٛز۔ ہشام بن عبدالملک سٕنٛدٮ۪ن اولادن آو وراثتس منٛز لچھِ بٔدۍ تہٕ کرور بٔدۍ دینار۔ مگر راوی کرن بیان، یِمو چشمو وٕچھنووُس بہٕ منظر رب کائناتن۔ ییٚمۍ پنٕنۍ اولاد ترٛٲے وراثتس منٛز لچھن منٛز تہٕ کرورن منٛز، أمۍ سُنٛد اولاد وٕچھ مےٚ اکہِ دۄہ گرٕ پتہٕ گرٕ کشکول ہٮ۪تھ، بیچھِ بانہٕ ہٮ۪تھ، بیچھِ بانہٕ ہٮ۪تھ۔ یہِ سارنٕے ونان، مےٚ دِیِو کینٛژھا فی سبیل اللہ۔ ییٚمۍ نہٕ 2 دینار تہِ برابر ترٛوو وراثتس منٛز پننٮ۪ن اولادن، یِہوٚے اولاد وٕچھ مےٚ رب العالمین سٕنٛدِ وتہِ منٛز 300 گُرۍ دِوان فی سبیل اللہ۔ کۭتیاہ دِوان؟ 300 گُرۍ دِوان فی سبیل۔ برکت چھنہٕ رُشوتس، برکت چھنہٕ حرامس، برکت چھنہٕ جعل سٲزی، برکت چھنہٕ بے ایمٲنی، برکت چھنہٕ أکِس اکھ زیادتی تہٕ ظُلم کرنہٕ سۭتۍ۔ برکت چھِ تقواہس، برکت چھِ ایمانس، برکت چھِ پرہیزگٲری۔ یِہوٚے پرہیزگٲری چھِ یژھان ژےٚ تہٕ مےٚ ماہِ رمضانس منٛز وٕچھُن ذاتِ پاکہِ حضرت اللہ جل شانہ۔ دپان، گرس منٛز چھُکھ بٮ۪مار دٲری منٛز آوُر، کۭتیاہ چھِ یِوان نٮ۪برٕ کنہِ؟ اللہ تعالیٰ چھُ بہتر زانان۔ کۭتیاہ چھِ یِوان گرٕ؟ اللہ تعالیٰ چھُ بہتر۔ کۭتیاہ چھِ یِوان دفتر؟ اللہ تعالیٰ چھُ بہتر۔ بعضے چھُ کینٛژن سۭتۍ تیزر تہِ گژھان۔ بہٕ چھُس ریشس تھپھ کٔرِتھ معٲفی منٛگان، اگر کٲنٛسہِ میون کانٛہہ کتھ آسہِ گِران گُزران۔ ٲخٕر کار أسۍ تہِ چھِ انسانٕے۔ ییٚلہِ 10 10، 20 20 آیہِ، اکھ چھُ ونان مےٚ کر اپیل، بیٛاکھ چھُ ونان مےٚ دِ حض مکان بنٲیِتھ، بیٛاکھ چھُ ونان مےٚ حض چھُ کورِ ہٕنٛدِس علاجس منٛز یوٗتاہ ضروٗرت، بیٛاکھ چھُ ونان مےٚ چھُ خاندارنہِ ہٕنٛدِس علاجس منٛز یوٗتاہ ضروٗرت۔ وۄنۍ چھُس بہٕ تہِ منٛدچھان یِم صداے حق کہِ ذٔریعہٕ اپیل کران کران، کۭتیاہن کرٕ بہٕ اپیل، کۭتیاہن ونہٕ بہٕ، ییٚمِس کٔرِو مکان رٔنٛگۍ مدد، ییٚمِس کٔرِو بٮ۪مار رٔنٛگۍ مدد، ییٚمِس کٔرِو قرضہٕ رٔنٛگۍ مدد، ییٚمِس کٔرِو غُربت رٔنٛگۍ مدد، ییٚمِس کٔرِو لاچٲری رٔنٛگۍ مدد۔ کۭتیاہن ونہٕ بہٕ؟ مگر آیت تھٲیِو أزکہِ خطبٕچ ٲخری یاد، سورہ انفالٕچ، یا ایھا الذین آمنوا ان تتقوا اللہ یجعل لکم فرقانا ویکفر عنکم سیئاتکم ویغفر لکم واللہ ذو الفضل العظیم۔ اگر ہا مےٚ بنکھ کھوژن وول، بٮ۪ماریو نِش تہِ نجات، غُربت نِش تہِ نجات، لاچٲری نِش تہِ نجات، بے بسی نِش تہِ نجات، پریشٲنی نِش تہِ نجات، پرٛٮ۪تھ کُنہِ مُصیبت منٛز کڑی نٮ۪بر ذاتِ پاکہِ حضرت اللہ۔ مگر بٔنۍتو اللہ تعالیٰ ہس کھوژن وٲلۍ، بٔنۍتو اللہ تعالیٰ سُنٛد تقویٰ اختیار کرن وٲلۍ۔ یُس یہِ ماہ رمضان چھُ، یتھ منٛز کٔرۍتو کم از کم یُس کِس ماہ رمضانس منٛز، یُتھ نہٕ أسۍ پٔتمہِ ہی ماہ رمضان کرو پیش، پٔتمٮ۪ن ماہ رمضانن اندر تہِ چھُ اَسہِ ووٚدمُت واریاہ، ریومُت واریاہ، ووٚنمُت واریاہ، بوٗزمُت واریاہ۔ پتہٕ کیٛاہ کٔر پنُن کردار تہٕ گُفتار پیش؟ ایا رانچہِ بیا۔ مگر دوٚیمِس جمعہس اندر چھُس بہٕ تمام پننٮ۪ن گوٚبرن، کورٮ۪ن، ماجن، ہمشیرن تہٕ بزرگن نِش یہِ توقع تہٕ وۄمید تھاوان، یُہُسُک ماہ رمضان بنہِ سانہِ زندگی بدلاوُک ماہ رمضان انشاءاللہ۔ آیندٕ کرو نہٕ أسۍ لۄکُٹ یا بوٚڑ گۄناہ اللہ تعالیٰ سٕنٛدِس دربارس اندر پیش۔ أسۍ بنو ہر لحاظہٕ متقی تہٕ پرہیزگار، چاہے اسہِ کوٗتاہ تہِ آسہِ اتھ اندر زینُن، کوٗتاہ تہِ آسہِ اتھ اندر فٲیدٕ، مگر أسۍ ترٛاوو اللہ تعالیٰ رٲضۍ کرنہٕ خٲطرٕ۔ وآخر دعوانا أن الحمد لله رب العالمين.